سبسکرائب کیجیے ہمارے یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس کیجیے لیٹسٹ اپڈیٹس کے لیے۔ ہاے خۄدایا، اَکُے اولاد اوسُم، أمِس تہِ ژٔج موج بٮ۪نٛڈ ساز وٲلِس سۭتۍ۔ ہتے سُہ دِیہِ ہا تَتہِ لٔکٕر کھٮ۪ن تہٕ بہٕ دِمہٕ ہا پالک تہٕ نوٗن۔ مےٚ اوس گۄڈٕ بدقٕسمتٕے لاسٹ پتہٕ پٮ۪ٹھَے۔ اَکُے اولاد اوسُم۔ ہاے افسوس، گۄڈٕ چھُنہٕ مانان یہِ سکوٗل تہِ گژھنُے۔ کیٛاہ کرس؟ خبر کوٚت گوٚو؟ بادل صٲبو، او بادل صٲبو، تہٕ یوٗرۍ وَل۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ ہاو لگہِ ہَکھ ارمان ملکس سۭتۍ گٮ۪ونس۔ ژٕ کتھ ترٛاوَتھ بہٕ سکوٗل؟ ژٕ ترٛاوَتھ بہٕ، مےٚ باسان، DCD شووَس منٛز۔ پوٚتُس روزتھ، لہ بیٚہہ سیوٚد۔ مےٚ پیٚیہِ تن خوٗن پسیٖنہ، دو تہِ کرُن، تین تہِ کرُن، چار تہِ کرُن، ژٕ پرناوتھ۔ ژٕ سوزَن بہٕ پرٛیویٹ سکوٗلس۔ نا، بہٕ گژھے گورمنٹ سکوٗلس۔ ہتو، تَتہِ چھِ یِم دال بتہٕ کھیٚنۍ۔ تَتہِ چھُ مزٕ آسان۔ ہتو، مزٕ ترٛٹھ پیٚیو۔ ژےٚ چھُکھ مےٚ پرناوُن۔ موج تہِ آو ژٔجی تٔمِس بٮ۪نٛڈ ساز وٲلِس سۭتۍ۔ ژٕ پرکھٕے نو۔ تٔمِس تہِ آو گوٚو یِہوٚے بہانہٕ، دوٚپُن، یہِ سوٗزُتھ نہٕ سکوٗلٕے۔ زٔمیٖن ترٛکس ٹاس، مگر ژٕ پرناوتھ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد۔ ٹوٹھ، اکھ کتھ ونکھا؟ وَن۔ ژوٗرو کرو۔ ہتو مٲلۍ سٕنٛدۍ پٲٹھۍ مہ سونٛچِم ہورٕ تہٕ یورٕ، ژوٗر کرکھ، ژےٚ ہا چھُے پرُن۔ ہتو کر سرٛان، پھٹو پھٹ بیٚیہِ لاگ وردی، ژےٚ کرے بہٕ ایڈمِشن۔ آو برابر۔ آوا برابر، تو ژےٚ چھی مول تہٕ نیٚچوٗ کُنُے گوٚمُت آسہِ۔ مےٚ تہِ چھُ یوٚتُے تام کریام راتھ سرٛان، یہِ دِ نظر، ییٖژ لٔج تۭر، نوروزٕکۍ دۄہ تہِ، ییٖژ لٔج تۭر، شٹل پیٚیہِ والٕنۍ بۄن، دوٚدمُت نمدٕ۔ دوٚدمُت نمدٕ لٲگِتھ تو۔ ہتو وۄتھ تھوٚد، بہٕ آسُن تھپہِ اَڑٕ وۄنۍ۔ لاگہٕ وردی، بیٚیہِ کر سرٛان۔ نیر، ژھٕن ٹوٚک۔ آے خۄدایا، سکھ ارمان ٲسِم یہِ پرناوہن، مگر یہِ بدبخت چھُم دپان بہٕ گژھے گورمنٹ سکوٗلس۔ وۄتھ سا پانہ۔ شُکُر رب العالمینس کُن، میٲنِس سکوٗلس ہُریو رول نا۔ وۄنۍ مےٚ باسان، مےٚ پزن وۄنۍ ماسٹر اکھ زٕ ہُرناونی نا۔ خبر نن نمبرٕ پٮ۪ٹھ اوس راتھ نفرا اکھ فون کران، یہِ آسہِ پگاہ اورٕ نا ایڈمِشن کرنہِ۔ السلام علیکم پرنسپل صٲب۔ وعلیکم السلام، کیٛاہ سا؟ خٲرٕے چھا حظ؟ صحت چھا حظ ٹھیٖک؟ چھا بچہٕ ٹھیٖکٕے؟ اہن حظ، ٹھیٖک۔ بیٚیہِ چھُوا خٲرٕے؟ اہن حظ، شُکُر ربس کُن۔ تُہۍ چھُوا ٹھیٖک؟ بیٚیہِ؟ ییٚمہِ ساتہٕ اوسُم تِمے دَپان یہِ گِفٹ۔ یہِ کیٛاہ گِفٹ؟ ژےٚ چھُیا تپھ؟ تپھ چھُیا أمِس سۭتۍ وَسی وۄنۍ؟ جورٕ أنۍ مٕتۍ، یہِ چھُے ماے محبت۔ اچھا، ماے محبت۔ ایڈمِشن کرُن، مےٚ ؤنۍ تو مۄختصرس منٛز یہِ فیٖس کوٗتاہ چھُ ییٚتہِ؟ أمِس حظ چھُ فیٖس 5000 رۄپیہِ حظ۔ اہن حظ۔ اہن حظ، وردی پردی مِلٲیِتھ تِم تہِ چھِ رۄپیَس 5000 حظ۔ تِم اہن حظ۔ سۄ دِمو أسۍ یورے، تُہۍ چھِو پونٛسَے یوت بَرٕنۍ یورٕ، بوٗزوا؟ اہن حظ۔ نَتہٕ اگر پے ٹی ایم چھُو، مگر گۄڈٕ چھے نہٕ ژےٚ اوقات ٹوٗپۍ لاگنَس، ژےٚ چھُتھ موزٕ وولمُت کَلَس، ژےٚ کیٛاہ پے ٹی ایم آسی؟ نہ حظ، بہٕ کَتہِ چھُس تیوٗت أمیٖر؟ مےٚ پیٚیہِ تن خوٗن پسیٖنہ، دو کرُن، چھے کرُن۔ بیٚیہِ گٔے یِم ڈایپر وایپر، یِم ربڑ چٹۍ وبڑ چٹۍ، پِنسل وِنسل، یِم سوٗزِ أمِس سۭتۍ، بوٗزوا؟ اہن حظ۔ بوٗزوا؟ لنچ باکس کیٛاہ حظ؟ لنچ باکس، ٹِفن باکس، بتہٕ باکس، سورُے کیٚنٛہہ گوٚژھ سۭتۍ آسُن۔ بیٚیہِ گوٚژھ دۄہے آسُن پرنسپل صٲبس اکھ اکھ ناٹہِ پھوٚل یوٚٹ، سُہ گوٚژھ آسُن 4 باے 5 آنچہِ۔ 4 باے 5 آنچہِ گوٚژھ یہِ ناٹہِ پھوٚل آسُن۔ مہراز کِنہٕ یہِ چھُ یہِ سٹوڈنٹ؟ ہے، یہِ ہسا چھُ پرٛایویٹ سکوٗل، ہے، یِمے چھِ مےٚ پتہٕ أتی نٮ۪نٛدن بنان۔ تُہۍ حظ دوٚپوٕ أمِس بۄکٕس آس 15,000، کیٛاہ تام box, tiffin box, battery box, نہ حظ کۭتیٛاہ بۄکٕس اَنس؟ ہے، یہِ ہسا کٔرۍ زِ، ژٕ بٔرۍ زِ بِل، أسۍ ہاوو پانے، یُتھُے یہِ گرٕ واتنایہِ نا سامان، أسۍ ہاوو تۄہہِ پانے، یہِ ہاوو تۄہہِ پانے۔ رۄپیَس 2 لَچھ۔ نہ حظ، یِمے کھسہِ نہٕ لگیا۔ کنسیشن ابھی نندن چھا، ابھی نندن چھا ہنٛگتہٕ منٛگے بنان، پتہٕ چھِ بیٚیِس مُلکس منٛز پٮ۪وان جاب رَٹٕنۍ۔ کنسیشن گژھٮ۪س کینٛہہ، رۄپیَس 10-15 ساس کٔرِہوس۔ وَلہٕ کینٛہہ چھُنہٕ، سُہ کَرو أسۍ پانے پَتہٕ، سُہ سہلٕے، مگر زیادٕ گژھِ نہٕ کنسیشن کینٛہہ۔ اگر اوقات چھے تہٕ وَن مےٚ ییٚتھی، زیادٕ گژھِ نہٕ کنسیشن کینٛہہ۔ مےٚ کوٗتاہ چھُ أمِس وۄنۍ لاسٹَس فیٖس ٹوٹلَس منٛز؟ أمِس چھُ لاسٹَس ٹوٹلَس منٛز فیٖس بَرٕ حظ ووٚن أسۍ 5000۔ اہن حظ۔ وردی پردی ہٮ۪تھ، تِم تہِ چھِ رۄپیَس 10-20 ساس کھسان نا۔ اہن حظ۔ تِم ڈایپر وایپر سورُے کینٛہہ تہٕ۔ اچھا، تُلِو کٔرِو گرِ مشورٕ وشورٕ تہٕ تیٚلہِ ییٖزیو، ہے؟ یِم حظ چھِ ییٚتہِ بہٕ زَن، نہ حظ، یہِ نہ حظ گژھِ ییٚتہِ، نہ حظ، اگر کَم پَہمَتھ کٔرِس کینٛہہ، بہٕ کَرٕ حظ ایڈمِشَن ییٚتہِ۔ نہ حظ، کَم کَتہِ بَنہ گرِ پننہِ۔ نہ حظ، تیٚلہِ حظ کَرو أسۍ حظ۔ أمِس اَنہٕ ہا بہٕ گرِ ڈایپر، نیٚچوِس نِمہٕ ہا ژوٗرِ تہٕ ییٚمِس لاگ۔ بہٕ حظ کَرٕ أمِس گورمٮ۪نٛٹ سکوٗل سۭتۍ، تَوے تھاو یہِ یَوٕ چھُ یِہَن سۭتۍ، ترٛاوٕ یَلہٕ۔ تہٕ ہے، ژوٗر تہِ چھُنہ، شُکرُے رۄبَس کُن، توتہِ چھُنہٕ۔ خاندٲنی ژوٗر۔ مُبارک تۄہہِ، مُبارک چٲنِس مٲلِس، ژٕ چھُکھ خاندٲنی ژوٗر۔ یِمن چھِ یِم اورٕ نا ؤتھۍ ؤتھۍ پرٛایویٹ سکوٗلس منٛز کران ایڈمِشن، پرٛایویٹ سکوٗلس منٛز۔ مےٚ پنُن نیٚچوٗ پران گورمٮ۪نٛٹ سکوٗلس، یہِ پرنایس پرٛایویٹ سکوٗلس پننِس نیٚچوِس۔ Ah, yes, yes, I can't know. Here is the problem of anywhere we go to the hell. Okay, call me later. خبر کوٚت گوٚو یہِ محمد امیٖن؟ گۄڈٕ چھُ مےٚ یہِ یار، أمۍ کوٚر مےٚ صُبحن فون اَڑٕ گاشہٕ۔ یہِ چھُنہٕ یِوان وۄنۍ اورٕ کِہیٖنۍ۔ السلام علیکم پرنسپل صٲب، ہیڈ ماسٹر صٲب۔ کیٛاہ سا محمد امیٖن، خٲر چھا؟ اہن حظ، ٹھیٖک۔ کھَسہٕ یُکُن۔ یہِ کۄس چھُتھ اوٚنمُت؟ یہِ کۄس چھُتھ اوٚنمُت؟ یہِ حظ چھُ مےٚ نِکہٕ۔ بَچہٕ حظ، بَچہٕ پَنُن۔ اچھا، نِکہٕ۔ ایڈمِشن اوس نا ییٚمہِ سٕے کَرُن، کَرے مےٚ نا ٹیلیفون۔ تو وُپھٲٹۍ ایڈمِشن، وُپھٲٹۍ۔ آ، یہِ وَن تہٕ مےٚ کوٗتاہ فیٖس بَرُن ییٚتہِ؟ کِہیٖنۍ نہٕ۔ ژٕ دِ مےٚ رۄپیَس 250 وۄنۍ چاے۔ اگر وۄنۍ تَتھ کَرٕ بہٕ مِٹھایہِ لِفاف اَکھ پٮ۪ٹھٕ، تہٕ بہٕ چھُس سونٛچان، دَپان، اگر غریٖب سٕنٛدۍ شُرۍ گژھِ آباد، نہ، میون نِیہِ۔ صحیح آباد۔ اگر أمِس گورنمنٹ سکوٗل کیو شُرۍ گٔمٕتۍ آباد۔ مےٚ وٕچھ تَتہِ زٕ ژور چھِ پَران گورنمنٹ اَہَن، سکوٗلَس۔ بَتہٕ، بَتہٕ۔ صحیح آباد۔ صُبحن یَڑا یوٚت تام کٔرِتھ نیران، بَتہٕ کھٮ۪تھ یِوان اورٕ نا۔ اَدٕ کیٛاہ، بَتہٕ فری، آ۔ ترٛیش فری، سورُے فری۔ وردی فری، سُہ تہِ فری۔ کِتاب تہِ فری۔ سورُے دِمہٕ ہا بہٕ، سورُے فری۔ رول کوٗتاہ حظ چھُو اَتھ سکوٗلَس؟ 2 کِلوٗ 250 گرام۔ سُہ کیٛاہ حظ گوٚو؟ وزن سکوٗلس شُرۍ۔ نہ، مےٚ حظ ووٚن رول، وۄنۍ چھُنہٕ أمِس پانَس پَیی کیٛاہ پَرناوِ۔ پِیان اکھ، ماسٹر اکھ، بیٚیہِ شُر اکھ۔ رول یی کَشہِ صُبحن پٮ۪ٹھ یِن واریاہ۔ اچھا، اچھا، گوٚو اگر ٹھیٖک۔ ژٕ تہِ اَنکھ اورٕ 10، 12 کھٔرۍ، 100 تہٕ ژورِ کُنی درٛوڑ 108 کٔرۍ زَرُب۔ ییٖتیٛاہ شُرۍ گٔژھۍ آسٕنۍ۔ آ، مےٚ باسان ییٚتی کَرَس ایڈمِشن۔ دالہِ بَتہٕ چھِ دِوان ٹوٹھ اَتھ پَڑٲے بیٚیہِ۔ نہ تو دالہِ بَتہٕ آو لَگیو ؤنِتھ ژےٚ بہٕ۔ نیوٗٹری، نیوٗٹری۔ نیوٗٹری تہِ آو دی۔ گَنٛڈٕ ٲلوٕ تہِ آو۔ گَنٛڈٕ ٲلوٕ تہِ۔ مےٚ باسان گَنٛڈٕ چھِس ییٚتہِ تھٕے۔ ٲلوٕ چھی ژےٚ چَنسٕے، ییٚتہِ تہِ چھِنہ رٔنِتھ۔ ژھۄپہٕ کٔرِتھ۔ وۄنۍ چھُے ژےٚ آویا منظوٗر میون یہِ شرط؟ منظوٗر، بہٕ کَرٕ مشورٕ، گژھٕ ہا أڑ گَرِ، أڑ ییٚتی گژھٕ مشورٕ نا، بہٕ کیٛاہ کَرٕ؟ مےٚ اوس گۄڈٕ مشورٕ چھُنہٕ اَتھ منٛز کَرُن کِہیٖنۍ۔ ژٕ وَن مےٚ ییٚتہِ ژٕے۔ کَرُن۔ ژٕ گوٚکھا مُٹ موٹہِ پٮ۪ٹھ؟ بہٕ پَرٕ ییٚتہِ، ییٚتہِ چھُ دالہِ ییٚتی پَرکھا؟ وۄتھ، نظر، وۄتھ۔ یہِ گوٚو شُر آسُن۔ وۄتھ، وۄتھ، أمۍ شُر۔ سوٗنٛچ فیوٗچرُک، ییٚتہِ چھُ دالہِ بَتہٕ۔ بہٕ چھُس مول أمِس، مےٚ دِکھ نہٕ أمِس سونٛچنہٕ۔ اچھا، ؤتھِو تُہۍ، نیٖرِو خۄدایَس حوالہٕ۔ السلام علیکُم۔ وعلیکُم السلام۔ پَکو۔ شُکُر بہٕ ذاتَس کُن، توتہِ درٛاے 250 رۄپیہِ۔ گۄڈٕ چھُنہٕ مےٚ ییٚتہِ رولٕے سکوٗلَس منٛز کانٛہہ۔ وَلہٕ ژھٕنُس بَلاے، توتہِ دیُتُم أکِس چوٗنہٕ دٲرِتھ، توتہِ زیٖنِم 250 رۄپیہِ، توتہِ نیرِ آز دۄن ترٛٮ۪ن ہفتَن ہٕنٛز کِراے۔ بہٕ چھُس نا دِوان ٹاٹا گاڑِ 5 رۄپیہِ، بہٕ تہِ چھُس کھسان مٔنٛزۍ ٹاٹا گاڑِ چھَتَس۔ بہتر چھُ ایپسَس منٛز وٕنکیٚس چیوٚن چاے کَپا واے کَپا سُلہِ گاڑِ، 250 زیوٗن۔ خبر کوٚت گٔے یِم شُرۍ؟ مےٚ ووت دۄہ پرٛاران ییٚتھٮ۪ن۔ نہ حظ، اَسہِ پَرنٲوۍزِ ہا۔ تہٕ پَرناوَتھ، دِ گۄڈٕ مےٚ زنٛگن مۄٹھ، یہِ کَتھ چھِ أنمٕژ یور ژوٗنٛٹھۍ ٹوٗکرا ہِش؟ بَتہٕ رَٹنَس خٲطرٕ۔ دِ مۄٹھ، دالہِ بَتہٕ دِ مۄٹھ، کھَژٕ برونٛٹھ۔ تیٚلہِ گژھکھ میٲنِس سکوٗلَس منٛز پاس، ییٚلہِ ژٕ مےٚ صُبحن اَنکھ ڈوٗنۍ 10، مکاے وَچہِ ترٛےٚ، کۄکَر بوٗت اَکھ تٔلِتھ، ژوٗنٛٹھۍ ستھ۔ تیٚلہِ گژھکھ پاس۔ سُہ فٔسٹ پوزیشن یی نا۔ کیٛاہ گوٚو؟ First position. اچھا، تہٕ فٔسٹ پوزیشن گٔے میٲنۍ کٲم، میونُے اوس سکوٗل۔ ژٕ ہاو کرتھ بہٕ پاس دُدار، ژےٚ چھُے نہٕ پرُن تہِ، صرف ڈوٗنۍ دِ مۄٹھ، دِ مۄٹھ۔ یہِ چھِ ونان گورنمنٹ سکوٗل۔ ہنٛگہٕ تہٕ منٛگَے ما دوٚپمُت چٲنِس مٲلِس مےٚ چھِ 250 رۄپیہِ، بہٕ کرتھ ژےٚ ییٚتی ایڈمِشن۔ اہنُو، سونٛچان تہِ آس، ژےٚ سوٗنٛچُتھ فیوٗچر، ژےٚ دوٚپُتھ أمِس بہٕ کھٮ۪مہٕ دالہِ بتہٕ، اَتی گوٚو خۄش۔ گۄڈٕ اوٚنُم کَتھ اکھ، ٲلوٕ بتہٕ تھوٚو تھٮ۪مہٕ دالہِ بتہٕ۔ تہٕ سورُے ٹوٗکٕر چھَتھ نا أنمٕژ پننہِ کھۄتہٕ بٔڑ۔ مےٚ چھُ ہیڈ فون، سُہ چانہِ کھۄتہٕ زیوٗٹھ۔ اَوا، اَو۔ چھُٹی گژھِ برابر 4 بجہِ۔ تَولہِ ٲسۍ زَن پگہہِ پٮ۪ٹھ سۭتۍ، بہٕ ترٛاوَتھ ژٕ پگہہِ پٮ۪ٹھ ہاف ڈے، گٔیے ژےٚ میانہِ طرفہٕ ہاف ڈے۔ ژٕ کَرَکھ پَتہٕ آرَس منٛز سرٛان۔ وۄتھ تھوٚد، وۄتھ بیٚہہ کلاس روٗمَس منٛز۔ وۄتھ لَگَے ؤنِتھ۔ آز جلدی ییٖزیو پَرنہِ۔ کینٛہہ چھُنہٕ پَرواے، گھنٹہٕ کھنٛڈ لَگہِ ہا مےٚ تہِ اوٗرۍ۔ اوہ، اوہ، مےٚ ترٛاو زنٛگَن واش اَمہِ شُرِ سۭتۍ، ژٕ بہتر چھُ وۄنۍ پَرناوُن یہِ شُر۔ آے خۄدایا، آز چھُ نِکَس رِزَلٹ تہِ پَیی چھَنہٕ کیٛاہ چھُن کوٚرمُت تۄرٕ، آسن کوٚرمُت تہٕ وۄنۍ گوٚژھ پاسٕے آسُن، خبر کوٚت گوٚو۔ اَتَے موجے۔ یہِ چھُ رِزَلٹ۔ تو ژےٚ مےٚ نٔرٕے ژھٕنیٛایا ژٔٹِتھ؟ پیٚیو ترٛٹھ۔ گۄڈٕ وٕچھ رِزَلٹ ٹوٹھ۔ اَشاریہ۔ صِفرِ تہِ صِفرٕے۔ نو، ییٚتہِ اَشاریَن منٛزٕے چھُ، ژےٚ چھُکھ فیل درٛامُت۔ سُہ اوس ماسٹر تہِ اَشٲرۍ۔ وۄنۍ ژےٚ ترٛٹھ پیٚیہِ۔ وۄنۍ ژےٚ ترٛٹھ پیٚیہِ۔ ژھوٚپ کٔرِتھ۔ یہِ کیٛاہ چھُتھ نہٕ پوٚرمُت تَتہِ؟ ژٕ کیٛاہ اوسُکھ ؤریَس اوسُکھ گوٚبُر رَچھان؟ ٹوٹھ، وۄنۍ بوز ژٕ سیوٚد۔ آ، وَن۔ سُہ اوس نہٕ تَتہِ دَپان، دَپان اوس، مکاے وَٹہِ اَنَکھ، تیٚلہِ کَرٕ بہٕ پاس۔ مکاے وَٹہِ اَنَکھ، تیٚلہِ کَرٕ بہٕ پاس۔ آے افسوس، تَمہِ دۄہ آسہِ مےٚ یہِ پرٛیویٹ سکوٗلَس ترٛوومُت۔ دَپان مےٚ ڈِنر اَنہِ زِ مےٚ شامَن۔ آے افسوس۔ بہٕ کَتہِ گژھٕ ہا؟ یِم حظ چھِ یِم گورمٮ۪نٛٹ سکوٗل وٲلۍ یی کران۔ یِم چھِ یی کران، دیٛاوناوان شُرٮ۪ن مۄٹھٕ نا۔ ٹوٹھ تَمہِ دۄہ دوٚپُن، اگر نہٕ مےٚ بِریانی أنِتھ تہٕ بہٕ تھاوَتھ ژٕ فیل۔ ژٕ کَرَتھ بہٕ پَگہٕے تَتہِ ڈِسمِس۔ ژٕ سوزَتھ بہٕ پَگاہ پرٛیویٹ سکوٗلَس۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ تھوٚد دَپو ییٚتہِ، وۄتھ تھوٚد۔ ترٛٹھ پیٚیہِ یِمَن گورمٮ۪نٛٹ سکوٗلَن تہِ۔ یِمو چھِ شُرۍ کران دربٕدر، نہ واتان ٹایمَس پٮ۪ٹھ نہ کینٛہہ۔ وۄنۍ سوزَن بہٕ وۄنۍ پرٛیویٹ سکوٗلَس۔ بادل صٲبَس دَپیٛاو یِم تیار گژھ، وردیا پردیا لاگ، آز چھُس پرٛیویٹ سکوٗلَس گۄڈٕنیُک دۄہ، خبر کوٚت گوٚو۔ اوہو، مگر وۄنۍ شوٗبان کیٛاہ چھِ یہِ پرٛیویٹ سکوٗلٕچ وردی نا، زبردست پٲٹھۍ۔ وۄتھ لَگَس، وۄتھ لَگَس، وۄتھ لَگَس، أسۍ گژھو سکوٗل، ژٕ یِمَے بہٕ اوٚتام سۭتۍ لَگَس، تُل سا۔ May I come in, sir? Coming, coming. ایٚکسکیوٗز می سر، مےٚ پرنٲیِو۔ اچھا بیٹا، دَپہٕ آیوٕ تُہۍ سکوٗل نا؟ تُہۍ چھُوا پَے، تُہٕنٛدۍ مٲلۍ چھِ کٔرمٕژ واریاہ محنت، واریاہ سٹرگل چھِ تٔمۍ کٔرمٕژ تُہٕنٛدِس پٮ۪ٹھ، بوٗزتھا؟ ترٛٲونو گۄڈٕ گورمٮ۪نٛٹ سکوٗلَس، تَتہِ چھُنہٕ پَرناوان وَرناوان کینٛہہ، تَتہِ چھُ یِہوٚے دالہٕ بَتہٕ گوٚژھ آسُن نہ، ٲلوٕ نیوٗٹری۔ ژٕ کَرَکھ کٲم، ژٕ گژھکھ، آسٮ۪کھ گژھان یورٕ واپَس گَرٕ، تَتہِ آسٮ۪کھ کَران کٲم، کِتاب آسٮ۪کھ کھولان اَصٕل پٲٹھۍ، یاد واد آسٮ۪کھ اَصٕل پٲٹھۍ کَران، بوٗزتھا؟ وۄنۍ کَرَے ژےٚ بہٕ أڑ رَژھ یِتھَے اِنٹرٛوڈَکشن آیوٗ۔ توب تقصیٖر، توب تقصیٖر۔ تَلو گوٚبُر یُکُن وٕچھ۔ اوہ، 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 کَم یاوٕ چھُکھ ژٕ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ ژےٚ چھُتھا، تَتہِ چھُتھا کینٛہہ پوٚرمُت تَتھ ؤرِیَس ژےٚ؟ تَلہ ژٕ وَن تہٕ مےٚ، یَتھ ریڈَس کیٛاہ چھِ وَنان انگریزی پٲٹھۍ؟ جہازا، ایروپلین۔ سُہ ماسٹر تہِ چھُ جہازَے نا؟ سُہ تہِ چھُ جہازَے پانہٕ تہِ۔ اچھا، بیٛاکھ کَتھ وَن تہٕ ژٕ مےٚ، یَتھ کمپیوٗٹرَس کیٛاہ وَنان انگریزی پٲٹھۍ؟ کنسن پنسن۔ تو تَتھ چھُ وَننٕے کمپیوٗٹر، بوٗزتھا؟ تَتھ چھِ وَننٕے کمپیوٗٹر۔ یہِ اوسُے ژےٚ آز اِنٹرٛوڈَکشن، ژٕ گژھ روٗمَس منٛز شِفٹ، تَتہِ چھِ سَر واریاہ ٹیلنٹڈ سَر چھِ تَتہِ، بوٗزتھا؟ تِم پَرناونی ژےٚ اَصٕل پٲٹھۍ، بہٕ تہِ دِمہٕ نظر، بہٕ چھُس پرنسپل، کینٛہہ چھُنہٕ پَرواے، ژےٚ اوسُے مےٚ نِش اِنٹرٛوڈَکشن، تُہٕنٛدۍ فادرَن وَنیٛاو مےٚ، کینٛہہ چھُنہٕ پَرواے، ؤتھِو تٔرِو تُہۍ روٗمَس منٛز، کلاس روٗمَس منٛز بِہِو تُہۍ، سَر واتن۔ آے خۄدایا، پرٛیویٹ سکوٗلَس تہِ ترٛایاو وۄنۍ یہِ آز یہِ کھوٚر۔ خبر آز چھُس ؤریُک رِزَلٹ نیرٮ۪س آز، وۄنۍ وٕچھوس آز کارنامہٕ کیٛاہ آسنس، خبر کوٚت گوٚو۔ وعلیکم السلام۔ ژےٚ چھُے آز رِزَلٹ؟ آیہِ لگیو ؤنِتھ، آزو گوٚژھُے آسُن، مےٚ باسان اصلی، آیہِ لگس ؤنِتھ۔ اوہ، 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 پاس۔ پاس تہِ پاسٕے، پاس تہِ پاسٕے۔ آیہِ لگیو ؤنِتھ، آیہِ لگیو، آیہِ لگیو ؤنِتھ۔ آزو کوٚرتھم یہِ دِل خۄش، آیہِ لگیو ؤنِتھ۔ وۄنۍ سا یہِ گوٚو کرُن کار۔ آز آیہِ ژےٚ اصٕل تو پاس، کیٛاہ ژٕ چھُکھ فٔسٹ کلاسس منٛز پاس؟ پاس چھُکھ ژٕ لگیا۔ آیہِ لگے ؤنِتھ۔ چلو، چلو، وۄنۍ یِم گٔے پرٛیویٹ سکوٗل، اگر علاوٕ تہِ ہٮ۪وان رقم، مگر یہِ شُرِس چھُ پاس کران نہ فٔسٹ کلاسس منٛز۔ ژھٕنُس بلاے، آز گوٚو تٔمۍ دِل خۄش، لگے ؤنِتھ۔ وۄتھ لگس نیر، گژھ گِنٛدنہِ حالا۔ آیہِ لگس ؤنِتھ۔ نہ، اگر یِم علاوٕے پونٛسہٕ چھِ رٹان، اگر یِم تِم بۄکٕس وۄکٕس چھِ کینٛہہ تام انناوان، مگر رِزلٹ چھُ اکھ نمبر نیران۔ رِزلٹ چھُ اکھ نمبر نیران۔ چلو شُکُر خۄدایَس کُن، بہٕ تہِ نیرٕ پننِس کارس۔ زن چھُ موزٕ کھُلیومُت، زُو چھُ تۄہہِ کلس۔ صحیح گوٚو فرسٹریٹ، یتھ کیٛاہ گوٚو؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھُ واریاہ اُمید یہِ آسہِ تۄہہِ واریاہ زیادٕ پَسنٛد آمُت۔ اگر نہٕ پَسنٛد یی توتہِ تہِ کٔرۍزیو شِیر، اگر ییٚمِس وۄنۍ پَسنٛد یی سُہ چھُ کٔرِتھ تہِ شِیر، بیٚیہِ اَمہِ مٔزیٖد کٔرِو سٲنۍ channel subscribe, like, comment. Comment. Thank you, Allah Hafiz, love you all.